28 دۄہَن ہُنٛد اوس یہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ یہِ اوٚنمُت چھُ۔ ییٚمہِ ساتہٕ تۄہہِ یہِ منٛگتہٕ چھُ نیُمُت یہِ لٔڑکہٕ۔ ییٚمہِ ساتہٕ یہِ منٛگتہٕ چھُ نیُمُت، تَمہِ ساتہٕ اوس یہِ 28 دۄہَن ہُنٛد۔ بِلکُل صحیح۔ 28، آز چھُ یہِ 19 وُہُر۔ آز چھُ فٔسٹ ییرَس پَران، فٔسٹ ییرَس۔ أمِس ٲسا تَمہِ ساتہٕ گَرٕچ پَے، ییٚلہِ یہِ بوٚڑ گوٚو تہٕ أمِس کِتھ کٔنۍ لٔج پنٛنہِ گَرٕچ پَے؟ بہٕ حظ وَنو تۄہہِ أمِس کِتھ پٲٹھۍ لٔج دٔلیٖل پَے۔ بِلکُل۔ اُہُنٛد فادر اوس 6-6، 7-7 وُہٕرۍ یِوان یِہُنٛد۔ اہن حظ۔ سوٚمبربُک اوس یِوان 7 وُہٕرۍ، 8 وُہٕرۍ، 5 وُہٕرۍ کورِ، پَتہٕ اوس دَپان یہِ زُبیر صٲبَس پَتہٕ وَنان، مان ژٕ، یوٗت غلط کٔرِتھ تہِ چھِ أسۍ وُنہِ وَنان أمِس زُبیر صٲب، کیٛازِ یہِ چھُ خوٗنہٕ سۭتۍ آمُت رَچھنہٕ۔ آ، بِلکُل صحیح، بِلکُل صحیح۔ سُہ اوسُس دَپان، بابا جٲنی، یہِ کُس؟ دَپان اوسُس، یہِ اوس مےٚ سۭتۍ چلاوان برٛونٛٹھ ٹِپر۔ آ۔ یہِ چھُ مےٚ دوس۔ تٔمۍ یُس راتھ سۄ بیان بٲزی پَتہٕ کٔر نا۔ بوز حظ ژٕ، ژٕ بوز گۄڈٕ یورٕچ کَتھ، دَپان اوسُس، یہِ چھُے مےٚ دوس، یہِ چھُ تَوَے یِوان۔ ہُمِس تہِ اوس بِچارَس شَک، یہِ چھُ أمِس دوس۔ آز برٛونٛٹھ 4 ؤری گُزریو أمِس فادر۔ 4 ؤری، اَتیُک شہرُک؟ سوٚمبربُگُک۔ سوٚمبربُگ نا؟ آ۔ آ، ییٚلہِ أمِس فادر گُزریو۔ بِلکُل صحیح۔ یِمن تہِ چھَنہٕ کینٛہہ، ٹٮ۪نتھ پاس کَرناوُن، ٹٮ۪نتھ ٹُوٮ۪لتھَس، یہِ چھِ اَسہِ پَے۔ بِلکُل۔ پَتہٕ یُتھُے یِمَن آے یِم اَکہِ دۄہ آو یہِ اُہُنٛد فادر اور، اَتہِ ووٚنُن میٛانہِ پۄپھِ، دوٚپنَس، "سُہ کَتہِ، مقبوٗل صٲب کَتہِ؟" تٔمۍ دوٚپُس سیوٚدُے پنٛنہِ حِساب، دوٚپنَس، "سُہ گوٚو پنٛنہِ وَتہِ۔" اہن حظ۔ ہُمِس آو نہٕ دۄیہِ ترٛیٚیہِ لَٹہِ سَمٕجھ کینٛہہ، دوٚپنَس، "نہ حظ۔" پَتہٕ ووٚننَس سیوٚد، دوٚپنَس، "سُہ حظ، تٔمِس گوٚو یِتھ پٲٹھۍ دٔلیٖل، سُہ گُزریو۔" یِمو لوگ پَتہٕ یُن تہٕ یُن۔ اَدٕ سا ٹھیٖک۔ یِمو لوگ پَتہٕ یُن، یِمو کوٚر أمِس بَچَس سال، مان ژٕ، میٛانہِ پۄپھِ کٔرٕکھ دعوت، اَکھتُے سون تہِ آے، بہٕ چھُس أمِس مامتُر بوے۔ بِلکُل صحیح۔ اَکھتُے سون تہِ آے یِم۔ آ۔ سانہِ تہِ بیٖٹھۍ یِم أکِس دۄن دۄہَن، ییٖتِس کالَس یِمو ییٖژ بٔڑ گیم کٔر۔ اگر یِم وۄنۍ یہِ أہٕنٛز بیٚنہِ چھِ وَنان، أمۍ ہسا کوٚر مےٚ فون، مےٚ چھِ ستاوان۔ بِلکُل صحیح۔ اگر یِمو منٛگتہٕ اوس دیُتمُت، یِم کیٛاہ ہٮ۪کہٕ ہن ؤنِتھ أمِس؟ وَلا گوٚبرا، کیٚنٛہہ نہ چھُنہٕ، پرٛار ژٕ دۄہ، أسۍ ہا کھسو اوٗرۍ، أسۍ حظ وٕچھو زِٹھۍ ژور اَنہوکھ، أسۍ وٕچھو دٔلیٖل۔ دَپہوکھ أمِس ما کٔرِو۔ زِٹھۍ ژور اَنہوکھ، أسۍ وٕچھو دٔلیٖل کیٛاہ چھِ یہِ۔ کیٛاہ چھِ، آ، بِلکُل صحیح۔ کینٛہہ یہِ تُلہِ اَپٲری فون، اَپٲری تُلان، أمِس اوس آز برونٛٹھ ؤری، وُنہِ چھُنہٕ رٮ۪تھ گوٚمُت کینٛہہ، مونٛڈ چھِ أمِس موج وِدآوُٹ نو اِنکَم، 50,000 ہُنٛد فون اوٚننَس یَوَے۔ دَپ أمِس چھِ مونٛڈ موج یۄس اَتہِ سُمبربُگٕچ چھِ نا؟ آ، مونٛڈ موج۔ تٔمِس بیٚیہِ کانٛہہ شُر؟ کٕہٕنۍ نہٕ، یِہوٚے یوت۔ یِہوٚے یوت اوس۔ 50,000 ہُنٛد فون اوٚننَس یَوٕ۔ ATM اوس أمِس، ATM تہِ اوس أمۍسٕے حوالہٕ۔ یہِ چھُنہ وَنان، مےٚ ہسا ٲس رۄپیَن 10 ہٕنٛز سختی۔ بِلکُل صحیح، بِلکُل۔ ATM اوس أمِس حوالہٕ۔ وۄنۍ دَپہِ، ATM اوس نہٕ مےٚ حوالہٕ کِہیٖنۍ۔ سنٛگل دان کٔمۍ کٔڑۍ پونٛسہٕ ATM منٛز؟ دَپ سنٛگل دان، سُہ سٹیٹمٮ۪نٛٹ تہِ آسہِ تۄہہِ نِش نا؟ سُہ سٹیٹمٮ۪نٛٹ تہِ چھِ اَسہِ نِش۔ أمۍ کٔڑۍ سنٛگل دان، کٔڑِن گۄڈٕ 10,000، پَتہٕ کٔڑِن 5,000، پَتہٕ ووت جوٚم، جوٚمہِ کٔڑِن بیٚیہِ 500۔ بِلکُل۔ بیٚیہِ چھُن سُہ فون تہِ کُنمُت۔ بیٚیہِ چھِ وَنان أہٕنٛز بیٚنہِ، أمۍ ہسا کوٚر مےٚ فون۔ اگر أمۍ تٔمِس فون کَرِ، سُہ ہیٚکہِ ہا نہ فون کٔرِتھ یور یا مٲلِس ہیٚکہِ ہا ؤنِتھ، سۄ کۭژاہ ٲس تیٖژاہ بٔڑ تہٕ سۄ دَپہِ ہا بٲیِس، وَلہٕ بہٕ سَمجھا، بہٕ سنٛبھال چون مسلہٕ۔ بِلکُل۔ تٔمِس اوس نہ مٲلِس وَنُن۔ ؤنِتھ، بِلکُل، بِلکُل۔ چٲنۍ کَتھ چھِ اَتٮ۪تھ پوٚز۔ تٔمِس اوس نہ اَسہِ فون کَرُن، ہے، یِتھ پٲٹھۍ چھِ دٔلیٖل، یہِ ما چھُ، یہِ حظ چھُ زُبیر صٲب وَنان، بہٕ کَرٕ خۄدکٔشی یا بہٕ ژَلہٕ۔ بِلکُل، بِلکُل۔ اوسُس نا وَنُن۔ سۄ کَپٲرۍ ٲس 6 دۄہَن أمِس سۭتۍ تِمَن گُجِر ڈوکَن منٛز نَژان؟ یِم کٔرکھا پَتہٕ دِلہِ منٛز ٹرٛیس؟ ییٚمہِ ساتہٕ اَسہِ نِش اَپڈیٹ ووت، تَمہِ ساتہٕ دوٚپُکھ، یِم لٔبِکھ دِلہِ منٛز۔ یہِ چھُ اُہُنٛدُے فادر وَنان، یِم ہسا لٔبۍ اَسہِ دِلہِ منٛز، أمۍ ہسا کوٚر مےٚ تَمہِ ساتہٕ فون۔ ییٚلہِ أمۍ تَمہِ ساتہٕ کوٚر فون، یہِ ہیٚکہِ نا کٔشیٖرِ منٛز فون کٔرِتھ؟ یہِ ہیٚکہِ نا کۄلگامہِ کٲنٛسہِ فون کٔرِتھ؟ بِلکُل، بِلکُل۔ مےٚ چھُ تَتھ اَپڈیٹَس منٛز ووٚنمُت سیوٚد، مےٚ دوٚپُکھ، اگر یِم مِسِنٛگ ٲسۍ، یِم ٲسۍ نا زیادٕ لۄکٕٹۍ تہِ، یِم ہیٚکن فون کٔرِتھ۔ یُس یہِ لٔڑکہٕ چھُنہ، بِلکُل صحیح۔ یہِ چھُنہٕ یہِ پننہِ زیٚوِ وَنان، یہِ بیان دِوان کینٛہہ۔ أمِس چھُ برٛین واش آمُت کرنہٕ۔ تُہۍ دٔپۍتو مےٚ اَکھ کَتھ، اَکھ کَتھ یَژھٕ ہا بہٕ ژےٚ نِش زانُن نا، یہِ اگر أمِس مونٛڈ چھِ موج، سَتاوان کُس اوس تیٚلہِ أمِس؟ سَتاوان اوس نہٕ أمِس کٕہٕنۍ، أمِس چھُ پیٚتٕر اَکھ۔ بِلکُل۔ سُہ چھُ رِٹایَر 10+2 پرنسپل۔ بِلکُل سر۔ ہایر سیکنڈری رِٹایَر پرنسپل چھُ سُہ۔ اہن حظ۔ تٔمِس چھِ نیٚچی ترٛےٚ، ترٛٮ۪نوَے چھِ ایجوکیٹڈ، ویل کالِفایڈ، ترٛٮ۪نوَے چھِ کران گورمٮ۪نٛٹ جاب۔ آ۔ بیٛاکھ پیٚتٕر چھُ أمِس، سُہ چھُ تھوڑا پَتھٕے پَہَم، مگر تٔمِس تہِ چھِ خۄدایَس حوالہٕ بَچَن، ہووُس خۄدایَن بہار۔ بِلکُل۔ تِم تہِ چھِ پَنُن ہاکھ بَتہٕ کھٮ۪وان۔ یِم أمِس پیٚتٕر بٲے ترٛےٚ چھِنہ، یِم أمِس یِم مُلازمَت چھِ کران۔ بِلکُل صحیح۔ خدا و رسول صلی اللہ علیہ وسلم کی قسم میں کھا کر بول رہا ہوں کہ تِم ٲسۍ پَنُن ATM card أمۍ سٕے اَتھِ تھاوان۔ أمۍ سٕے اَتھِ۔ تِم ٲسۍ، ہمدردی ٲسٕس۔ أمِس چھُ اَکھ پیٚتٕر بوے ویٹرنری سٔرجن۔ بِلکُل۔ سُہ اوس گژھان وٕنۍ کٲنٛسہِ گٲو علاج کرنہِ، انجیکشن کرنہِ۔ سُہ اوس أمِس وَنان، "زُبیر صٲبا، وَلہٕ مےٚ سۭتۍ، بہٕ ہیٚچھناوَتھ۔ بہٕ ہا ہیٚچھناوَتھ۔ آز نہ چھَنہٕ نوکری ووکری بَنان، وَلہٕ بَنان چھِ ژےٚ زَن ہیوٚت ہیوٚت۔" کُنہِ ساتہٕ چھِ لگان ضوٚرَتھ۔ تَتھ ووٚن أہٕنٛزِ ماجہِ راتھ بیانَس منٛز، سُہ ہسا اوس نِوان أمِس اِنجَکشَن کَرنہِ، أمِس اوس تھاوان گیٹَس نِش۔ تٔمِس کۄس مجبوٗری؟ تٔمِس ٲس گورمٮ۪نٛٹ گٲڑۍ کھسوٕنۍ ٲس۔ تٔمِس ہے گورمٮ۪نٛٹ جاب اوس تہٕ تٔمِس کُس ٹٮ۪نشَن اوس؟ آ، بِلکُل صحیح، یہِ ہن تہِ چھِ کَتھ۔ ژٕ وٕچھ تُہٕنٛزن کَتھَن منٛز کوٗتاہ اَپُز چھِ۔ اور بیٚیہِ چھِ وَنان یہِ، مےٚ ہسا ٲس گرینٛڈ فادرٕ سٕنٛدِ ناوٕ، کیٛاہ چھِ وَنان، پراپرٹی، مےٚ کَتہِ تَرِ ہا سۄ أہٕنٛزِ ناوٕ، میٛانہِ ناوٕ؟ 19 ؤرِیَن ژھٕنیوا یہِ کٲنٛسہِ کٔڑِتھ تہٕ أمِس ژھٕنہٕ ہن وۄنۍ کٔڑِتھ؟ بِلکُل۔